چوٗنٛکہِ مصطفیٰ عباسی چھُنہٕ کُنہِ تعارُفُک محتاج کینٛہہ، ٹایم چھُ کم، بہٕ وَنہٕ یُتُے، حضرت زہرا کٔرِنۍ یِہُنٛد سایَس منٛز۔ آمین۔ مقتلس منٛز، پننِس مقتلس منٛز چھِ سید ابن طاووس لیکھان، دپان، ییٚلہِ جناب زینب درٛایہِ کوٚت؟ خیمہٕ گاہ پٮ۪ٹھٕ کربلا۔ وۄنۍ ییٚلہِ امام حسین آو جناب زینبس ہیوٚتُن رۄخصت، دوٚپنس، زینب، بہٕ نیرے۔ وۄنۍ درٛاو امام حسین، سید ابن طاووس ونان، دپان، امام حسین کوٚر واپس۔ پننہِ بیٚنہِ دِژ جناب زینبس ووٚن، دوٚپنس، زینب، اتہِ وٕچھکھ نا کانٛہہ کرٛوٗن جامہ؟ دوٚپنس، باے، ژےٚ کیٛاہ چھُے کرٛوٗنِس جامس کرُن؟ دوٚپنس، بہٕ چھُس زانان میٲنِس بدنس یہِ بوٗٹھ کران۔ سید ابن طاووس لیکھان، ییٚلہِ امام حسین علیہ الصلوۃ والسلامس سر آو جدا کرنہٕ، سید ابن طاووس لیکھان، دپان، امہِ پتہٕ آو امام حسینس بدنس لوٗٹھ کرنہٕ۔ وۄنۍ مگر اکھ بدکارا اوس، ییٚمۍ امام حسینس وٕچھ وٲج لٲگِتھ۔ أمۍ بدکارن کیٛاہ ظُلما کوٚر؟ وۄنۍ سٮ۪ٹھاہ کٔرٕن کوٗشِش امام حسینس نیرناوِ وٲج، مگر درٛایس نہٕ۔ وۄنۍ دوٗر گوٚو، اورٕ اَنٮ۪ن کنہِ زٕ، اکھ أنۍ تھٲوٕن امام حسینس اتھ دستہِ مُبارکس تلہٕ، بیٛاکھ ترٛٲوٕس پٮ۪ٹھ، وۄنۍ یہِ اوٚنٛگُج مُبارک یہِ امام حسینس جدا کٔرِتھ۔ مگر اتھ جایہِ وٲژ جناب زینب، بس زٕ مِصرٕ۔ کیٛازِ مےٚ ووٚنُکھ زٕ مِصرٕ۔ ییٚلہِ جناب زینب امام حسینس بدنس نِش وٲژ، رنٛگہٕ رنٛگہٕ چھِ جناب زینب امام حسینس بدنس تیل کران۔ کیٛاہ کوٚر جناب زینبن؟ مےٚ چھُ یقیٖن ہر کانٛہہ جوانا، ہر کانٛہہ پوٚتُر مولا کُنہِ جناب زینبس سۭتۍ کرِ۔ دوٚپنس، بایو، بیٚنہِ لٔجیا بایو وٕچھنہٕ۔ وۄنۍ کُس یژھان بہٕ کرٕ جناب زینبٕنۍ زیارت؟ اگر نہٕ تقریٖب گژھِ، یِمن دۄن مِصرن تھٲیِو نا تعظیٖم جناب زینبس سۭتۍ۔ آہ بایو، بیٚنہِ لٔجیا بایو وٕچھنہٕ۔ خدایا شفیع شیخ فاطمۃ الزہرا، ہر کٲنٛسہِ جوانس مےٚ سان کرُکھ جلدی زیارت جناب زینب نصیب، کرُکھ زیارت مظلوم کربلا نصیب۔ ییٚلہِ جناب زینب امام حسینس بدنس نِش چھِ، دوٚپنس،